اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچوں، السلام علیکم ورحمۃ اللہ۔ مسعود مسجد میر ٹیچر گرلز ہائی اسکول اشپورہ، زون ماور۔ تو ماچھ تلر ٲٹھمہِ کٲشِر کِتابہِ ہُنٛد سبق یُس ماچھ تلر چھُ، أسۍ برٛونٛٹھ پَکان۔ آز پَکو أسۍ اَمہِ جایہِ پٮ۪ٹھ، چوٗنٛکہِ راتُک پَریو اَسہِ یُس زَن رٲنۍ آسان چھِ، یہِ ہسا چھِ أمِچ یہِ حظ یہِ مین تُلر آسان۔ أمسٕے أنٛدۍ پٔکۍ چھِ سارے حظ پھیران تھوران، تہٕ یِمَے چھِ أمۍ سٕنٛدۍ نِش یِم أسۍ ٹھوٗل ترٛاوان، پَتہٕ چھِ ترٛیشوٕ قٕسٕم أمۍ سٕے نِش نیران یُس زَن رٲنۍ چھِ۔ تہٕ پَتہٕ پَکو أسۍ برٛونٛہہ کُن۔ حکوٗمت کَران بٔلکہِ چھِ کَتھ یہِ زِ رٲنۍ چھِ کالنی ہٕنٛز موج، راے وَنُن چھُ غٲر سٲنسی، تِکیٛازِ یہِ چھُ مادٕ آسان۔ رٲنۍ چھِ باقٕے تُلرٮ۪و کھۄتہٕ بٔڑ آسان، أمۍ سُنٛد سیٖنہٕ چھُ کارکُن تُلرِ ؤرٕک بی ہُنٛد کھۄتہٕ بوٚڑ آسان، مگر بیٚہوار تُلرِ ڈرٛون کھۄتہٕ لۄکُٹ۔ رٲنۍ چھِنہٕ اِنسانَس یا کٲنٛسہِ حیوانَس ٹۄپھ دِوان، یوٚدوَے أمِس ٹۄپہٕ کوٚنٛڈ سِٹِنٛگ تہِ آسان چھُ، تَس چھُ ییٖر زان پولَن باسکٮ۪ٹ تہِ کٲم کَرُن، موم گٕلینٛڈ وٮ۪کٕس گٕلینٛڈ آسان، تِکیٛازِ تَس چھُنہٕ یِمَن تانَن ہٕنٛز ضوٚرَتھ پٮ۪وان۔ رٲنۍ چھِ پنٛنہِ زِندگی منٛز اَکہِ لَٹہِ گَنہٕ منٛز نٮ۪بَر نیران، اَتھ چھِ وَنان نِپشَل فایٹ وُڈ نیٚتھُر وُڈو۔ أمِس چھِ اَمہِ دۄہ گٔنۍ ڈرٛون یا زِ بیٚہوال تُلرِ پَتہٕ لاران، یِمو منٛز اَکُے ڈرٛون رانہِ سۭتۍ نیُل کَرنَس منٛز کامیاب چھُ گژھان۔ یہِ اَکھ ڈرٛون چھُ اَمہِ ساتہٕ مَران، رٲنۍ چھِ گَنَس منٛز دۄیہِ قٕسمہِ ٹھوٗل ترٛاوان۔ تہٕ دَپان یُس یہِ رٲنۍ یُس چھُ، یُس زَن یہِ اَسہِ ماچھ تُلنہِ ہُنٛد یہِ اَمیُک موشہِ کھنٛڈُک آسان چھُ، یہِ ہَسا چھُ وٲحِد ماد ٹھوٗل ترٛاوان، تہٕ اَمی منٛز چھِ ترٛیشوٕے قٕسمہِ نیران، چاہے تِم بیٚہوار تُلرِ چھِ یا کٲم کار تُلرِ چھِ۔ تہٕ أمِس چھِ کٲشِر پٲٹھۍ رٲنۍ وَنان بادشاہ باے۔ حکوٗمت یہِ ضٲبطہٕ تہِ چھِ چَلاوان سورُے کٲم کار یِہوٚے رٲنی۔ تہٕ رٲنۍ چھِ باقٕے یہِ چھُ یِمو کھۄتہٕ بٔڑٕے پَہن آسان، أمۍ سُنٛد شیٖن چھُ باقٕیو تُلن نِش بوٚڑ آسان، مگر بیٚہوال تُلرِ شیٖن یِم بیکار آسان چھِ، ڈرٛون یِمَن وَنان چھِ، یِمو کھۄتہٕ لۄکُٹ۔ تہٕ یہِ چھِنہٕ کٲنٛسہِ اِنسانَس یا کٲنٛسہِ حیوانَس ٹۄپھ دِوان یا آزار واتناوان، یوٚدوَے أمِس کۄنٛڈ آسان چھُ، أمِس تُلرِ چھُ کۄنٛڈ آسان مگر چھِنہٕ ٹۄپھ دِوان۔ تَس چھِ یہِ زَن پولَن باسکٮ۪ٹ تہِ کٲم کَرُن، موم گٕلینٛڈ آسان، تِکیٛازِ تَس چھِنہٕ یِمَن تانَن ہٕنٛز ضوٚرَتھ پٮ۪وان۔ تہٕ یہِ چھِ اَکہِ پھِرٮ۪ن نیران پنٛنہِ زِندگی منٛز اَکہِ لَٹہِ نٮ۪بَر اَمہِ منٛز، اَتھ چھِ وَنان نیٚتھٕر وُڈو، نیُپشَل فٕلایِٹ چھِ اَتھ وَنان۔ تہٕ اَمہِ دۄہ چھِ گَنٕکۍ ڈرٛون یا زِ بیٚہوار تُلرِ پَتہٕ لاران، أمِس چھِ تَمام یِم زَن بیٚہوار تُلرِ چھِ آسان، یِم چھِ مےٚ ٲس پَتَے لاران۔ تہٕ یِمو منٛز چھُ کٲنٛسہِ نَتہٕ کٲنٛسہِ سۭتۍ أکِس تُلرِ سۭتۍ بیٚہوار تُلرِ سۭتۍ أمِس مِل گژھان۔ تہٕ یہِ چھُ اَمہِ ساتہٕ یہِ اَکھ ڈرٛون چھُ اَمہِ ساتہٕ مَران، یُس أمِس سۭتۍ مِل گژھان چھُ سُہ چھُ أمِس سۭتۍ مَنان۔ رٲنۍ چھِ گَنَس منٛز دۄیہِ قٕسمہِ ٹھوٗل ترٛاوان، تہٕ یہِ ہَسا چھِ أمِس اَتھ گَنَس منٛز دۄیہِ قٕسمہِ ٹھوٗل ترٛاوان، تہٕ یِم زَن برٛونٛہہ کُن پَتَن اَمہِ گَنٕچ کٲم کَران چھِ۔ تہٕ اَتہِ پٮ۪ٹھ پَکو أسۍ اِنشاء اللہ برٛونٛہہ کُن۔ وَسلام۔